حضرت زہرا سلام اللہ علیہا سٕنٛز زندگی نِش چھِ اَسہِ کینٛہہ درس رَٹٕنۍ۔ حضرت زہرا سلام اللہ علیہا سٕنٛز زندگی چھےٚ سانہِ خٲطرٕ اکھ درس۔ کُم درس چھِ اَسہِ اَمہِ نِش رَٹٕنۍ؟ ؤلِو أزکِس یَتھ درسَس منٛز زانو۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ ایام فاطمیہ چلان چھُ، تۄہہِ سارنٕے پتہ آسہِ، یِمن ایام فاطمیہن منٛز کیٛاہ درس گژھو أسۍ رَٹٕنۍ، أسۍ کیٛاہ گژھو ہیٚچھِنۍ۔ آیا ایام فاطمیہ چھِ یُتُے یوتن کہِ أسۍ وَدو حضرت زہرا سلام اللہ علیہا سٕنٛدٮ۪ن مُصیبتن؟ نہ، بلکہِ ایام فاطمیہ چھِ یَتھ وَنان کہِ أسۍ گژھو پرٛٮ۪تھ ایام فاطمیہس پٮ۪ٹھ حضرت زہرا سلام اللہ علیہا سٕنٛدیو کردارو منٛز اکھ کردار اپناوٕنۍ۔ أسۍ گژھو پرٛٮ۪تھ ایام فاطمیہن پٮ۪ٹھ حضرت زہرا سلام اللہ علیہا سٕنٛدیو اخلاقو منٛز اکھ اخلاق رَٹُن، تٔمۍ سٕنٛدیو درسو منٛز اکھ درس رَٹُن۔ یِتھ کٔنۍ اَسہِ سارنٕے پتہ چھُ، حضرت زہرا سلام اللہ علیہا ٲس ییٖژاہ عبادت کران، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم دیُت أمِس لقب صدیقہ۔ یعنی أمۍ سُنٛد زندگی ٲس نہٕ عبادت و بندگی نِش خٲلی کِہیٖنۍ تہِ نہٕ۔ اَتھ چھُ فرق، اکھ گوٚو صادقہ، بیٛاکھ گوٚو صدیقہ۔ اگر پوٚز یور آسہِ وَنُن، تیٚلہِ اوس صادقہ۔ صدیقہ وَنان تٔمِس، یُس کانٛہہ کَتھ وَنان آسہِ، گۄڈٕ آسہِ پنٛنیو کامیو ذٔریعہٕ، پنٛنیو کامیو سۭتۍ آسہِ حقیٖقتاً سۄ کَتھ ہاوان، تٔمِس چھِ وَنان صدیقہ۔ یہِ چھِ حضرت زہرا سلام اللہ علیہا۔ یہِ چھُنہٕ صادقہ أمِس ناو لقب دیُتمُت کینٛہہ، بلکہِ اَتنَسَن چھُ آمُت لقب دِنہٕ صدیقہ۔ یۄس تہِ کانٛہہ کَتھ لُکَن تام واتناوان ٲس، گۄڈٕنٮ۪تھ ٲس پنٛنیو کامیو سۭتۍ، گۄڈٕنٮ۪تھ ٲس حقیٖقتاً سۄ پانہٕ پنٛنٮ۪ن کامٮ۪ن منٛز اپناوان، تَمہِ پَتہٕ ٲس لُکَن تامَتھ کَتھ واتناوان۔ تَمے موٗجوٗبَن اَسہِ مقام معظم رہبری تہِ وَنان، حضرت زہرا سلام اللہ علیہا بَنٲوِن پَنُن الگوٗ، حضرت زہرا سلام اللہ علیہا بَنٲوِن پَنُن رول ماڈل۔ اگر تُہۍ حضرت زہرا سلام اللہ علیہا رول ماڈل بَنٲیِو، تۄہہِ کیٛاہ بَنہِ؟ تُہۍ کیٛاہ ہیٚکِو کٔرِتھ؟ یِتھ کٔنٮ۪تھ حضرت زہرا سلام اللہ علیہا مسجد منٛز گٔیہِ، کَمہِ موٗجوٗبَن؟ تاکہِ حق کَرِ احیا، تاکہِ حق کَڑِ نوٚن۔ یِتھَے کٔنۍ چھُ اَسہِ کھڑا گژھُن أکِس جمعیتس خلاف، حق نوٚن کڑُن۔ یِتھ کٔنٮ۪تھ حضرت زہرا سلام اللہ علیہا أکِس بٔڑِس جمعیتس برونٛہہ کنٮ۪تھ کھڑا گٔے، اَمہِ پتہٕ نعرٕ ٲس دِوان، یۄس کتھ تُہۍ ونان چھِو، یہِ چھُو غلط، بلکہِ حقیٖقت چھِ بدل اکھ چیٖز۔ یِتھ کٔنٮ۪تھ چھُو تۄہہِ، اگر ژٕ کُنُے زوٚن تہِ آسکھ، ژےٚ خلاف اکھ جمعیت آسہِ، تتھ جمعیتس خلاف کھڑا گژھُن، تَمہِ پتہٕ تتھ خلاف نعرٕ دیُن کہِ یہِ تُہۍ ونان چھِو، یہِ چھُ غلط، بلکہِ حقیٖقت چھےٚ بدل اکھ چیٖز۔ حضرت زہرا سلام اللہ علیہا چھِ اَسہِ ہاوان کہِ اگر ظالم خبر کوتاہ تہِ آسہِ، أمِس خلاف چھُنہٕ کھوژُن، بلکہِ أمِس خلاف چھُ استقامت سان کھڑا گژھُن، أمِس خلاف چھُ پوٗرٕ قوت، پوٗرٕ طاقتہٕ سان کھڑا گژھُن، نہ کہِ کھوژُن۔ اَسہِ پَزِ حضرت زہرا سلام اللہ علیہا سٕنٛز وَتھ رَٹٕنۍ۔ اَسہِ پَزِ حضرت زہرا سلام اللہ علیہا سٕنٛدِس دامنَس تھپھ کَرٕنۍ۔ یِتھ کٔنٮ۪تھ تِم فقیٖرَن کُمک کَران ٲسۍ، مدد کَران ٲسۍ، اَسہِ تہِ پَزِ فقیٖرَن مدد کَرُن۔ یِتھ کٔنۍ تِم مظلوٗمَن ساتھ کھڑا گژھان ٲسۍ، اَسہِ تہِ پَزِ مظلوٗمَن سۭتۍ کھڑا گژھُن۔ اولین دفاع ییٚمۍ ولایتس کوٚر، سُہ اوس حضرت زہرا سلام اللہ علیہا۔ اگر حضرت زہرا سلام اللہ علیہا ولایتس دفاع کوٚر، اَسہِ نِش چھُنہٕ کانٛہہ چارے کہِ أسۍ کرو نہٕ ولایتس دفاع۔ اولین شخص یُس امیر المؤمنین علیہ السلامس سۭتۍ کھڑا گٔے، سُہ ٲس حضرت زہرا سلام اللہ علیہا۔ اَسہِ نِش چھُنہٕ کانٛہہ چارے کہِ أسۍ گژھو نہٕ حضرت امیر المؤمنین علیہ السلامس سۭتۍ کھڑا۔ اَمہِ موٗجوٗبَن چھِ اَسہِ وَننہٕ یِوان، حضرت زہرا سلام اللہ علیہا بَنٲوِن پَنُن الگوٗ۔ یہِ چھےٚ سۄ اَکھ خاتوٗن، یۄس أکسٕے وقتَس منٛز ہم مردن خٲطرٕ رول ماڈل بَنے، ہم کورٮ۪ن خٲطرٕ رول ماڈل بَنے۔ اگر کورٮ۪ن خٲطرٕ رول ماڈل بَنے، وٕچھو أمۍ سُنٛد حیا، وٕچھو أمۍ سُنٛد پردٕ، وٕچھو أمۍ سٕنٛز زندگی، وٕچھو أمۍ سٕنٛز کِتھ کٔنٮ۪تھ گُزٲر أمۍ پنٕنۍ زندگی۔ 18 ؤری یا 23 ؤری، کم کھۄتہٕ کم 18 ؤری زندگی، زیادٕ کھۄتہٕ زیادٕ 23 ؤری زندگی۔ یِمن 23 ؤرین منٛز یا یِمن 18 ؤرین منٛز یہِ کینٛژھا أمۍ کوٚر، پرٛٮ۪تھ اکھ اکھ لحاظہٕ چھُ اَسہِ خٲطرٕ درس۔ اکھ اکھ لحاظ چھُ اَسہِ خٲطرٕ اکھ مکتب۔ یِمو مکتبو منٛز، یِمو درسو منٛز چھُ اَسہِ سبق رَٹُن۔ حضرت زہرا سلام اللہ علیہا چھِ ژےٚ ہاوان کہِ اگر ژٕ خبر کۭژاہ فقیٖری منٛز تہِ آسکھ، تَمہِ پتہٕ تہِ کِتھ کٔنۍ چھے ژےٚ زندگی پنٕنۍ کرٕنۍ۔ حضرت زہرا سلام اللہ علیہا چھِ ژےٚ ہاوان کِتھ کٔنٮ۪تھ گژھکھ ژٕ أکِس ظٲلمس خلاف کھڑا گژھُن۔ حضرت زہرا سلام اللہ علیہا چھِ ژےٚ ہاوان کِتھ کٔنٮ۪تھ گژھکھ ژٕ پنُن حق واپس منٛگنہِ تھوٚد وۄتھُن۔ حضرت زہرا سلام اللہ علیہا چھِ ژےٚ ہاوان کہِ اگر چون جان تہِ گژھِ، اگر چٲنۍ زندگی تہِ گژھِ، حقُک دامن ترٛٲوزِ نہٕ یَلہٕ کِہیٖنۍ تہِ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔